السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک تہٕ أکِس شرمناک واقعہس متعلق کتھ۔ یِتھۍ ویڈیو چھِ ہمیشہِ سانہِ کٔشیٖرِ منٛز برونٛٹھ کُن یِوان کہِ یِم زن ییٚتِکۍ پیٖر چھِ، تِم چھِ آسان أکِس بیٚیِس ستاوان۔ تِمن نِش چھِ کینٛہہ نفر گژھان، پتہٕ کٔرِو سا تُہۍ ہُمِس تٲویٖز، ییٚمِس تٲویٖز، ہُہ کیٛاہ چھُ ترقی کران، أمِس کر سا تٲویٖز۔ مےٚ چھُنہٕ تران فِکرے کہِ سانہِ کٔشیٖرِ منٛز لُکن گوٚمُت تہٕ گوٚمُت کیٛاہ چھُ۔ گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ وٕچھ حظ، وٕچھ حظ تٲویٖز۔ وٕچھ حظ، وٕچھ حظ تٲویٖز۔ یِم گٔے زٕ تٲویٖز۔ تٲویٖز ہا تُلزِ، تٲویٖز ہا تُلزِ۔ میانہِ خۄدایا۔ وٕچھِو تُہۍ اَتھ ویڈیو کلپہِ منٛز کہِ یِم کیٛاہ چھِ اَتھ منٛز وَنان یِم لُکھ، یِمو زَن یہِ کھُلومُت چھُ یہِ تٲویٖز۔ دوستو، مےٚ چھُنہٕ تَران فِکرے کہِ سانہِ کٔشیٖرِ ٲخٕر بَنہِ تہٕ بَنہِ کیٛاہ، ییٚتہِ کٮ۪ن لُکَن کیٛاہ بَنہِ۔ ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ آسان بیٚیِس اِنسانَس پَتہٕ لوٚگمُت کہِ یہِ کیٛاہ چھُ ترقی کَران، أمِس دِمو نہٕ ترقی کَرنہٕ کِہیٖنۍ تہِ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو أسۍ نٔیِس ویڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔